نَے ساج، أمِس نۄشہِ کیٛاہ چھُتھ یہِ کوٚرمُت؟ سۄے بِچٲر ٲس تھدِ ہٮ۪وان وَدُن۔ نَے تٔمۍ نَے دروازٕ تہِ مُژرووُے، یُتھ نہٕ وۄنۍ أنٛدرٕ کَنۍ پھٲسۍ وٲسۍ دی پانَس تہٕ آسہِ پَتہٕ شوٹھَس منٛز بٔڑِتھ کَڑُن جیل۔ ژےٚ کیٛاہ حظ چھُتھ أمِس یوٗتاہ کوٚرمُت؟ ژےٚ ما چھِتھ أمِس چوبہ ووبہ دِتمٕتۍ؟ مےٚ چھُ آسان گرِ ہُکنَتھ یُکنَتھ نیرنَے نہ۔ ژےٚ چھُتھ آسان گرِ تھٲمٕتۍ کارنامہٕ کٔرِتھ۔ بہٕ چھُس دَپان اَصلی، شُرۍ گژھِ اَصلی خانٛدرٕ برونٛٹھٕے تھاوٕنۍ بیوٚن۔ اَتھ چھُے نہٕ پَتہٕ یَتھ بارٕے آسان۔ یوٚت کال کینٛہہ حٲدثہٕ چھُ گژھان، اَدٕ چھِ پَتہٕ بیٚہوان مگر وقت گٔژھِتھ۔ اَصلی گژھِ شُرۍ تھاوٕنۍ برونٛٹھٕے بیوٚن۔ نَے اَتہِ چھا پَتہٕ یَتھ گَرَس منٛز ہَش نۄش چھِ آسان، تَتھ گَرَس منٛز کَتہِ چھُ پَتہٕ صلح آسان؟ تَتہِ چھِ آسان کالہٕ تہِ لَڑٲے تہٕ صُبحن تہِ لَڑٲے۔ تہٕ یوٚتنَے وۄنۍ أنٛدرٕ کَنۍ ژھٕنۍ پانَس کینٛہہ تُلِتھ وُلِتھ، یُتھ نَے پھٲسۍ وٲسۍ دی۔ کھیوٚنَے وۄنۍ گگر دوا وگر دوا تہٕ آسہِ پَتہٕ شوٹھَس کَڑُن بٔڑِتھ جیل۔ کَڑٕ ہا ما بہٕ دۄہ جورا؟ تو تُلہٕ تھاو تو وۄنۍ۔ خبر ژٕ کیٛازِ چھُکھ أمۍ سٕنٛز یہِ طرفدٲری کران؟ سمجھٕے چھُنہٕ مےٚ یِوان، ژےٚ کیٛازِ چھُے أمۍ سٕے کُنتھ؟ میون چھُکھ نہٕ وٕچھنٕے خبر۔ أمۍ سٕے ما آسہِ ہا خطا وتا، أمۍ ما آسہِ ہا مےٚ کینٛہہ ووٚنمُت؟ نہ۔ تو اگر مےٚ أمۍ تہِ آسہِ ووٚنمُت کینٛہہ تہٕ ژٕ چھُکھ کران تیٚلہِ تہِ أمۍ سُنٛدُے طرف۔ سمجھٕے چھُنہٕ مےٚ یِوان، یوت کیٛاہ چھُے ژےٚ أمۍ سُنٛد؟ کینٛہہ نہ بنہِ، کینٛہہ نہ بنہِ۔ نہ مےٚ کیٛاہ کوٚرُس؟ اہنہٕ، مےٚ ژھٕنِس ترٛٹھ۔ مےٚ نا ووٚنُس کِہیٖنۍ۔ تو یہِ ہا ٲس بناوان چاے۔ مےٚ دوٚپُس، "جلدی پہمتھ بناو چاے تہٕ مےٚ چھُ گژھُن سلیٖمس نِش۔" دوٚپُن، "وۄنۍ کتہِ چھَس پانے چایہِ منٛز بِہِتھ؟" دوٚپُن، "اتھ چھُ لگان گٲنٛٹہٕ، اوٚڑ گٲنٛٹہٕ۔" نو، کتھ لگہِ چایہِ اوٚڑ گٲنٛٹہٕ؟ سۄ آسان اکہِ طرفہٕ چاے بناوان، بیٚیہِ طرفہٕ چلاوان فون، یوٚت کال چایی ژٔج نہٕ۔ نَے ساج، پتہٕ کیٛاہ گٔیایاو؟ ژٕ کٔرۍزِ ہا کٲم، ییٚلہِ ژےٚ سلیٖمنٕے اوسُے گژھُن، تَے تٔتی چیٚیزِ ہا چاے دامہ، اہنۍ تِم دیٖہی نہٕ نہ۔ ژےٚ اوسُے گژھُن مُبارکس، ییٚلہِ مُبارکس چھِ گژھان، تتہِ چھِ ژۄچن ہٕنٛز ژۄچہِ واتان برونٛٹھ کُن، مِٹھٲے چھِ واتان۔ ہاے میانہِ خۄداے، ییٖژ ژٕ بٔڑ چھکھ نہ گژھان، تیٖژ کیبِن چھکھ ژٕ بیکلان۔ سمجھٕے چھُنہٕ مےٚ یِوان گژھنٕے تہٕ گژھان کیٛاہ چھُے ژےٚ؟ اہن، یہِ نَے چھُنہٕ پتہٕ جان گژھان، بوزِ۔ اَسہِ تہِ ہَے چھُ خۄدایَس حوالہٕ کورِ، اَسہِ تہِ ہَے چھُ نکھٕ واجہِ منٛز کورِ۔ تَلَے چانہِ کورِ زَن کَرِ ہَش کرٛٮ۪کھ یا دِیَس ہَش چوب، ژےٚ گژھِ برداش؟ یہِ چھے وۄنۍ یِہوٚے نۄش شریٖف، ییٚمۍ نہٕ پنٛنٮ۪ن گَرِکٮ۪ن ووٚنُے۔ یہِ چھے وۄنۍ ژھۄپہٕ کٔرتھٕے أتی۔ اگر یہِ مَرِ تہِ نہ، مگر گَرِکٮ۪ن چھے نہٕ یہِ وَنان۔ اَمہِ تَل چھے مےٚ یہِ نۄش پَسنٛد، اَمے موٗجوٗب۔ تہٕ یہِ نَے چھُنہٕ پَتہٕ گژھان جان۔ ہتو تُلہٕ تو گٔنی، ژےٚ چھے پتہ اُکنتھ۔ تو اہنہٕ، اگر ژٕ وٕچھکھ نہ أمۍ کیٛاہ کیٛاہ ووٚن، کیٛاہ گوٚو، کیٛاہ گوٚو۔ تو أمۍ ووٚن مےٚ تِم تِم کتھٕ، تِم تِم کتھٕ ہو۔ خۄدایو چھُ تتہِ بہتر زانان۔ اگر ژٕ بوزکھ، ژٕ ہاو تُلکھ دٔبِنیو، تمے سۭتۍ دِیہس چوب۔ نو توتہِ کٕم چوبٕے دِتۍ مےٚ أمِس؟ مےٚ نَے أمِس کِہیٖنۍ ووٚن۔ بٔلۍ ووٚن مےٚ یُتُے ہوت، تُہۍ چھِو أزچہِ نۄشہِ ہُہ یہِ، تۄہہِ چھُو نہٕ فونہٕ ورٲے نیران پَہر۔ نہ أتھۍ پٮ۪ٹھ کیٛاہ لوگ أمۍ وَنُن تہِ تہٕ کیٛاہ گوٚم، کیٛاہ گوٚم؟ بہٕ ہاو چھَسے ژےٚ منٛدچھان وَننَس، أمۍ کیٛاہ کیٛاہ ووٚن مےٚ۔ پَتہٕ چایَس مےٚ تھاپڑِ اَکھ زٕ نہ۔ مےٚ دوٚپ، یِمَے اَنَس سِرہِس شیٖنَس۔ وۄنۍ لوگ نہٕ أنٛدرٕ کَنۍ وَدُن۔ مےٚ دوٚپ، ؤدِن تامَتھ، أمِس تہِ تَرِ فِکرِ، بہٕ کَتھ گَرَس منٛز چھَس۔ تَوَے أمِس نَے اوس بَنان کِہیٖنۍ وَنُن اوترٕ پٮ۪ٹھ۔ یہِ ٲس اوترٕ پٮ۪ٹھ زیادٕ کَلَس پٮ۪ٹھ کھٔژ۔ ہَے افسوس، ہَے افسوس، کینٛہہ نہ بِن، کینٛہہ نہ بِن سَچ۔ اَصلی ہَے بِن اوس نہٕ مےٚ ژےٚ پٮ۪ٹھ یہِ بَروسہٕ، ژٕ کَرَکھ یِژھ غلطی۔ تَے کورِ مٔہنوِ چھا دِوان چوب؟ کیٛاہ رووُے ژےٚ، کیٛاہ رووُے ژےٚ؟ افسوسٕچ کَتھ چھِ یہِ۔ کاش یہِ ییٚتٮ۪ن بہٕ آسُنَے۔ فِکرِ تارہَے ژےٚ بہٕ فِکرِ، بیٚیہِ دِیہَکھ أمِس نۄشہِ چوب۔ یِژھا پننہِ کورِ چھے، تِژھا تھاو أمۍ سٕنٛز نظر تہِ۔ تِژھا کر أمِس تہِ نظر، یِژھ ژٕ پننٮ۪ن کورٮ۪ن چھکھ کران۔ چانے کورِ زن لایہِ ہوٚتٮ۪ن کانٛہہ، نَے ژے تَلہٕ پتہٕ شلکھ کرِہس، ژے کالے کالے واتناوہن تھانس منٛز۔ تِژھ چھکھ ژٕ خراب۔ کیٛاہ رووُے ژےٚ، کیٛاہ رووُے ژےٚ؟ کۭژاہ موسوٗم چھِ یہِ نۄش۔ سلیٖمنہِ نۄشہِ کُن چھکھے وٕچھان؟ سۄ چھِ کالہٕ تہِ بانن کڑان کَش تہٕ صُبحن تہِ کَش۔ تیٚلہِ تہِ نہ چھِ سلیٖم تٔمِس چوب دِوان۔ اَدٕ پامہٕ زن چھَس دِوان، مگر تٔمۍ نہ چھُ وُنیُک تام تٔمِس اَتھٕ لوگمُت۔ تَمیُک مطلب کیٛاہ گوٚو؟ ہتو تھاو تو وۄنۍ، مےٚ ہاو چھُ سٲرٕے پتہٕے، سٲرٕے ہاو چھَم پتہٕے۔ ژےٚ ہاو چھُے أمۍ کٔرمٕتۍ تٲویٖز، تٲویٖز ہاو چھِنی کٔرمٕتۍ، نہ مےٚ پتہٕے چھُ لگہِ بلاے، مےٚ چھَنہ نتہٕ پتہ۔ ژےٚ چھِ أمۍ کٔرمٕتۍ تٲویٖز، اَمے چھُکھ ژٕ أمۍ سٕنٛزٕے دٕرٕے کران۔ مےٚ ما چھِس یِم تٲویٖز وٲویٖز پوران، بہٕ ما چھُسَس مانان واجِنۍ۔ نہ ژٕ اوسُکھ نہ نتہٕ وٕچھان غنیہِ، أمِس کوٗتاہ ماے تہٕ محبت ٲسٕس بہٕ دِوان، مگر أمِس ہو باسیو زہرٮ۪تھ ساجہِ چھُ وۄنۍ پٔتھرے پھٔٹمٕژ۔ وَلہٕ کَرِ یِہوٚے کٲم، بیٚیہِ کَرَس بہٕ کھرٛٮ۪کہٕ تہٕ یہِ تھاوَن بہٕ کھرٛیٚکِس تَل۔ مگر کٔمِس ساجَس؟ بہٕ ما چھَسَس مانان واجِنۍ۔ أمِس ٲسٕس بہٕ پنٛنٮ۪ن کورٮ۪ن ہِنٛدۍ زیادٕ نظر کَران، یہِ ٲس مےٚ پنٛنٮ۪ن کورٮ۪ن ہِنٛز کھۄتہٕ۔ مگر یہِ بیٖٹھ نہٕ تَتھ لایق، یہِ بیٖٹھ نہٕ تِتھ پٲٹھۍ کینٛہہ یِتھ پٲٹھۍ أمِس بِہُن اوس۔ تو بیٚہو ژٕے، بہٕ ہاو درٛایسٕے۔ ہتو رُسلیا، اوسُے ونان پَر پَر، کر محنت۔ وٕچھتا وۄنۍ، وۄنۍ چھُکھ نہٕ کٲنٛسہِ بُتھ دیُن لایق۔ اوسُے ونان اتھ دٔہمہِ منٛز کرتو محنت، محنت کرتو۔ ادٕ کتہِ اوسُکھ ییٚمِس پننِس یارٕ سُنٛد مانان؟ وٕچھتا وۄنۍ کِتھ پٲٹھۍ چھُ پتہٕ منٛدچھان انسان۔ أکیٛاہ اگر وٕنکٮ۪ن پاس آسہِ ہا گوٚمُت، وٕنکٮ۪ن آسہِ ہے نہٕ یِوان مُبارکس۔ پونٛسن ہٕنٛدۍ پونٛسہٕ آسہِ ہے نہٕ وٕنکٮ۪ن، لگہِ ہا بلاے۔ ادٕ ییٚلہِ نہٕ ماننٕے اوسُکھ ییٚمِس یارٕ سُنٛد، مےٚ چھُ پانس کٔہمہِ ہُنٛد رِزلٹ ہاو۔ بہٕ چھُس حالہ پانہٕ تاتہٕ پٔترِ لٔگِتھ، مگر مےٚ ہاو چھُے سخ بروسہٕ بہٕ آسَے پاس۔ نہ بہٕ چھُس نہ محنت تہِ کران۔ اوسُے ونان مو پَر یِمن لڑکی ہٕنٛدٮ۪ن چکرن منٛز۔ ادٕ کتہِ اوسُکھ مانان؟ صرف اوسُکھ دپان لڑکی لڑکی۔ اوسُے ونان مو آسہِ یِمن لڑکین فون وون کران۔ وٕچھتہ وۄنۍ ییٚمِس فون اوسُکھ کران سۄ پانہٕ پاس۔ ہتو گونٛژھلا، آزو آوُم سمجھ۔ یِم لڑکی چھِنہ، یِمو چھُ انسانس ژھٕنان پاگل کٔرِتھ، ہُپٲرۍ آسان پانہٕ پران۔ تو وٕچھتہ، بہٕ ہا اوسُس قہرس لٔگِتھ۔ بیٚیہِ دُبارٕ ناو کرٕ بہٕ یِژھ غلطی کینٛہہ۔ اکھ ہو چھُ یہِ گۄناہ تہِ ہو، بیٚیہِ ہو چھُ یتھ انسان دربہٕ در گژھان۔ بہٕ ہا اوسُس ٲٹھمہِ تام سُہ پران، سُہ پران۔ پتہٕ لوٚگُس بہٕ یِمن لڑکی کارن۔ کیٛاہ ہا ونے ژےٚ بہٕ؟ بہٕ ہا گوٚوُس سڑو تتہِ پٮ۪ٹھ سُہ دربہٕ در، مگر اتہِ ناو چھُے نیران کِہیٖنۍ۔ یہِ ہاو چھُے سورُے عشق محبت، یہِ ہاو چھُے سورُے دربہٕ دٔری کرناوان، باقٕے ناو کِہیٖنۍ۔ تو وۄنۍ وٕچھزِ ژٕ گونٛژھلا، ژٕ ہاو تھٲیزِ وۄنۍ نظر وۄنۍ کِژھ محنت کرٕ بہٕ۔ ییٚلہِ نہٕ وۄنۍ 500 منٛز 450 نمبر أنِمو، تیٚلہِ نا ؤنۍزٮ۪م کیٛاہ چھُ یہِ ناو۔ میٛٲنۍ کَتھ ہو تھٲیزِ ژٕ وۄنۍ یاد۔ گٔیَم تہٕ گٔیَم اوٚتُے تام غلطی۔ ہتو وٕنہِ کتیو یی ژےٚ سمجھ؟ پرٛارٕ پرٛارٕ ژٕ گژھ ژٕ بوٚڑ بوٚڑو۔ اتیو چھُ پتہٕ ادٕ یِوان لگیو بلاے سمجھ۔ مگر حالہ ہاو چھُس بہٕ تہِ لٔگِتھ تاتہٕ پٔترِ۔ ٹٮ۪نتھس تہِ درٛاو رِزلٹ، ٹُوٮ۪لتھس تہِ۔ اتیو چھُ یِمے یِم کٔہمہِ ہِنٛدۍ لٔگِتھ مُصیٖبتس۔ یِمو کٔہمہِ ہِنٛدیو، یِمو چھِ تاتہٕ پٔترِ لٔگِتھ بِچٲرۍ۔ یِمن نہٕ یہِ بروسہٕ چھُ أسۍ گژھو پاس۔ تِمو چھُ دپان، أتھۍ درٛاوُکھ نہ سارنٕے رِزلٹ یہِ ٹٮ۪نتھس ٹُوٮ۪لتھس۔ اڑٮ۪ن ٲسۍ یہِ رِشتہٕ دار، اڑٮ۪ن ٲسۍ یار، سٲری درٛاے نہ یِہُس پاس۔ اتہِ پیوٚوُے ژےٚ تاوان۔ وۄنۍ چھِ دپان، اگر فیل درٛاو کٔہمہِ منٛز، پتہٕ گژھِ اِنسلٹ۔ تو امے موٗجوٗب گوٚو، نتہٕ کمہِ موٗجوٗب؟ وۄنۍ ولہٕ وۄنۍ وٕچھ نا بہٕ تہِ۔ رۄب گوٚژھُم تھاوُن زِندَے ہوت۔ بہٕ وٕچھ نا وۄنۍ کٕم 450 مارکس انکھ ژٕ۔ ییٚلہِ وۄنۍ آمی تیٚلہِ پجاوُتھ۔ وۄنۍ ییٚلہِ باسیووُے اتہِ چھُنہٕ نیران کِہیٖنۍ، وۄنۍ آیی۔